السلام علیکم dear students, good morning, hope all are fine and doing well. اُمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، وارٕ وَتہِ۔ تُہُنٛد استقبال یَتھ کشمیٖری کلاس منٛز۔ تہٕ سون أزیُک موضوٗع چھُ ایڈِسن۔ تۄہہِ چھوا پَے ایڈِسن کُس اوس؟ شاہ بچہ، سُہ اوس اَکھ ساینس دان۔ ؤلِو أسۍ پَرو تٔمۍ سٕنٛدِ مُتعلِق۔ سُہ کیُتھ اوس لۄکچارٕ پٮ۪ٹھ پٮ۪ٹھَے؟ سُہ کیٛاہ اوس کَران؟ کَتہِ زاو؟ ٹھیٖک چھا؟ تٔمۍ کیٛاہ کیٛاہ کوٚر ایٖجاد؟ ؤلِو آز کَرو أسۍ پنٛنہِ سبقٕچ خوانی، یَتھ ییٚمیُک عنوان چھُ ایڈِسن۔ ییٚتنَس چھِ اَسہِ کینٛہہ لفظ دِتھ: کَتھٕ کَرٕنۍ، پونٛسہٕ، گرٛنٛز، ایٖجاد۔ کَتھٕ کَرٕنۍ، پونٛسہٕ، گرٛنٛز تہٕ ایٖجاد۔ تۄہہِ چھا خبر بجلی بلب تہٕ بلبس منٛز فلامنٹ کٔمۍ چھُ بنوومُت؟ ٹاٹھیو بچو، تۄہہِ تہِ چھِ گرن منٛز، سکوٗل تہِ چھِو تُہۍ وٕچھان بلب۔ تۄہہِ آسہِ، ہر کُنہِ جایہِ چھِ أسۍ وٕچھان بلبہٕ چھِ آسان لگٲوِتھ۔ تۄہہِ چھا پَے یہِ بلب تہٕ اَتھ منٛز یُس فلامنٹ چھُ آسان، سُہ کٔمۍ چھُ بنوومُت؟ کَتھٕ یا کَتھٕ کَرٕوٕنۍ مِشیٖن کٔمۍ چھےٚ بنٲومٕژ؟ آ، تٔمِس شخصَس چھُ ناو Thomas Alva Edison. Thomas Alva Edison. تہٕ ٹاٹھیو بچو، ییٚتنَس چھِ تۄہہِ ہٲوِتھ کینٛہہ پِکچَر، ییٚتنَس چھُ ٹیلیفون ہٲوِتھ، ییٚتنَس چھُ تۄہہِ لیمپ ہٲوِتھ، اَتھ چھِ بلب لگٲوِتھ۔ تہٕ یہِ چھُ أمی تھامس الوا ایڈِسنن ایجاد کوٚرمُت۔ سُہ شخص اوس امریکہس منٛز روزان۔ سُہ اوس 11 فروری 1847 عیسویس منٛز زامُت۔ تہٕ دَپان یہِ ہسا اوس امریکہس منٛز روزان۔ 11 فروری 1847 عیسویس منٛز اوس زامُت۔ مول موٗدُس لۄکٹِسٕے، لۄکچار پیوس غریٖبی منٛز گُزارُن۔ 10 ؤرۍ ییٚلہِ اوس ریلن منٛز اخبار کٕنِتھ کینٛہہ پونٛسہٕ زینان اوس۔ اَتھ حالس منٛز تہِ تھٲوٕن تعلیٖم جٲری۔ دَپان، ییٚمہِ وِزِ ہسا یہِ 10 وُہُر اوس، تَمہِ وِزِ ہسا بیوٗٹھ یہِ غریٖبی ہِنٛدِ موٗجوٗب پونٛسہٕ زیننہٕ خٲطرٕ ہسا بیوٗٹھ یہِ اخبار کٕننہِ ٹرینن منٛز، مگر توتہِ تھٲوٕن پنٕنۍ تعلیٖم جٲری۔ ؤلِو، أمِچ کرو بیٚیہِ اَکہِ لٹہِ خوٲنی۔ یِمن دۄن پیراگرافن ہٕنٛز کرو بیٚیہِ اَکہِ لٹہِ خوٲنی۔ ایڈِسن، کتھٕ کروٕنۍ، پونٛسہٕ، گرٛنٛز، ایجاد۔ تۄہہِ چھا خبر بجلی بلب تہٕ بلبس منٛز فلامنٹ کٔمۍ چھُ بنوومُت؟ کتھٕ کروٕنۍ مِشیٖن کٔمۍ چھےٚ بنٲومٕژ؟ تٔمِس شخصس چھُ ناو تھامس الوا ایڈِسن۔ سُہ شخص اوس امریکہس منٛز روزان۔ سُہ اوس 11 فروری 1847 عیسویس منٛز زامُت۔ مول موٗدُس لۄکٹِسٕے، لۄکچار پیوس غریٖبی منٛز گُزارُن۔ 10 ؤری اوس، 10 وُہرٕے اوس ییٚلہِ ریلن منٛز اخبار کٕنِتھ کینٛہہ پونٛسہٕ زینان اوس۔ أتھۍ حالس منٛز تھٲوٕن تعلیٖم جٲری۔ اوکے ڈِیَر سٹوٗڈنٛٹس، تُہۍ کٔرِو یِمن دۄن پارن ہٕنٛز خوٲنی، ٹھیٖک چھا؟ تہٕ بیٚیہِ کٔرِو اَمِچ پرٛیکٹِس تہِ۔ اللہ حافظ for watching this video. Have a nice